یُس یہِ ہوٹلن منٛز یہِ حرام ماز چھُنہ یِوان کھٮ۪نہٕ، بٲے، یِمے چھِ آسان پتہٕ بڑٮ۪ن میٖٹِنٛگن منٛز بِہِتھ، پتہٕ دِوان چھِ آسان بارو ہے سماج بِگڑو، مگر أنٛدرۍ کیٛاہ چھِ یِم آسان کران؟ یہِ چھُ از وۄنۍ ننان پانے۔ زایہِ مسلم ماجن، لٔگۍ پتہٕ رسم و رواج۔ خاندرن منٛز کم فضوٗل خرچی کران؟ مےٚ ؤنِو جواب، کیٛاہ چھُ ونان؟ أسی چھِنہ؟ أسی چھِ بارو پتہٕ دِوان ہے بربٲدی۔ کورِ مول، أمِس چھُنہٕ نتہٕ خرچی کرنُے کانٛہہ، مجبوٗری کیٛاہ چھِ؟ اگر نہٕ أمِس چھُ ہاو، أمِس چھُ قرض کرُن، أمِس چھُ بینک منٛز لون کڑُن۔ کیٛاہ سا یہِ؟ مےٚ چھُ کورِ خانٛدر۔ أمِس کیٛاہ سال؟ أمِس چھَنہٕ مجبوٗری کانٛہہ سالٕے۔ سال چھُ دیُن أمِس۔ نہ، مےٚ کُن چھُو نہٕ توجہ تھاوان۔ سال چھُ أمِسٕے دیُن۔ ولیمہ چھُ سنت نبی سُنٛد۔ مگر کورِ مٲلۍ دیُت نہٕ سال کینٛہہ، سال دیُت نبیَن گرِ۔ یُس نۄش انہِ گرِ، أمۍ سۭتۍ چھُ بیٚیہِ دۄہ، یَتھ أسۍ کٲشِر پٲٹھۍ چھِو تُہۍ وۄٹھِل بَٹھ وَنان۔ اَتھ چھُ سُنت مُطابق وَنان ولیمہ۔ ؤنِو سٲری، کیٛاہ چھِ وَنان؟ یہِ کٔمِس چھُ؟ گۄڈٕ چھِ أڑۍ کورِ مٲلۍ تہِ تِم، یِمن نہٕ ہاوُن چھُ، مےٚ دیُت بوٚڑ سال۔ گوٚو، أڑۍ چھِ پانے ہلاکتس منٛز ژھٕنان پان۔ اور اڑٮ۪ن چھِ بے غیرت گوٚمرٕ مٲلۍ تہِ کرناوان زورٕ۔ نسا مےٚ آسہِ نہٕ 40 سالٕے۔